بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. الله تعالى سن فضل أحسان سن چأجي يزن أشي غرنك سبق شيء الدرس الأول أتندر چأجي دائم حسات بارونز غرنك حسات أندر أوس أشي حازة ٹھیٖک چھِ حظ. یَتھ متعلق پٔرۍ اَسہِ تِم راتھ ژور چیٖز اور اَمہِ پَتہٕ آو یہِ جُملَس اَندَر تہِ استعمال کَرنہٕ. جزاک اللہ. حاضا پٔرۍ أسۍ راتھ یَتھ اَندَر اَسہِ اَتھ متعلق کینٛہہ کَتھٕ تذکر کَرے تۄہہِ برونٛٹھ کَنۍ. تِم وَنے اَسہِ کَم سے کَم اَتھ متعلق یِم ژور چیٖز یاد تھاوٕنۍ. تَتھ متعلق کوٚر اَسہِ گۄڈٕ کہِ حاضا یُس زَن چھِ اَتھ چھِ أسۍ وَنان اسم الاشارہ للقریب. مانا کیٛاہ چھِ اَتھ دِوان؟ یہِ کُس اسم چھُ یِوان؟ اسم معرفہ. کَس خٲطرٕ استعمال؟ واحد مُذکر چاہے سُہ عاقل ٲسۍتن یا غیر عاقل ٲسۍتن. صحیح. اَمہِ پَتہٕ چھِ اَسہِ دٔیمِس حِصَس اَندَر یُس زَن اَسہِ صف نمبر شےٚ چھِ یَتھ کِتابہِ اَتھ اَندَر چھُ یِمو پٮ۪ٹھ تھوٚمُت ما حاضا. چوٗنٛکہِ حاضا پوٚر اَسہِ ٹھیٖک چھِ حظ, اس لیے چھُنہٕ اَسہِ دۄہراونٕچ ضروٗرت. وۄنۍ چھِ اَسہِ بیٛاکھ لفظ ما. یہِ ما یُس زَن چھُ اَتھ مُتعلِق تھاوو أسۍ ژور چیٖز یاد. گۄڈنیُک چیٖز اَتھ چھِ وَنان اسم الاستفہام. اسم الاستفہام. دٔیِم چیٖز اَمیُک ترجُم. ٹھیٖک چھِ حظ, یِتھ کٔنۍ أسۍ دٔیِم ووٚن حاضاس ترجُم, یَتھ چھِ یِوان ماس ترجُم کیٛاہ. اَمہِ پَتہٕ وَنے أسۍ حاضا کُس اسم چھُ. ٹھیٖک حظ, اَسہِ وَنے اسمِ معرفہ, أسۍ وَنو ییٚتٮ۪تھ ما کُس اسم چھُ, أسۍ وَنو یہِ چھُ اسمِ نقیرہ یعنی کامَن. ٹھیٖک چھِ حظ, ہُہ اوس حاضا پرٛاپَر خاص. اَمہِ پَتہٕ اوس اَسہِ بیٛاکھ کہِ حاضا کَتھ خٲطرٕ چھِ أسۍ استعمال کَران. ییٚتہِ وٕچھو أسۍ ما کَتھ خٲطرٕ چھِ أسۍ استعمال کَران, یہِ چھِ أسۍ کَران استعمال غیر عاقل خٲطرٕ. غیر عاقل مطلب ییٚمِس نہٕ عقل آسہِ, پَتہٕ چاہے تٔمِس زُو ٲسۍتَن یا مَتہٕ ٲسۍتَن. ٹھیٖک چھِ حظ, سُہ چاہے جاندار ٲسۍتَن یا بیٚیہِ جان ٲسۍتَن, غیر عاقل یُس زَن آسہِ. ٹھیٖک چھِ حظ. گۄڈنیُک چیٖز ہاں, غیر عاقل یُس زَن چھُ اَتھ اَندَر کُس یی اَسہِ؟ غیر عاقلَس اَندَر چھِ أسۍ مطلب أسۍ وَنو اِنسان, جِن یا فرِشتو وغٲر یِم زَن اَسہِ چھِ مخلوٗقَس اَندَر, اِنسان جِن فرِشت اَمہِ وغٲر یِم زَن باقٕے, تِم چھِ یِوان غیر عاقلَس اَندَر. ٹھیٖک چھِ حظ. آ گوٚو تِمَن خٲطرٕ ہٮ۪کو أسۍ یہِ, یِم زَن اِنسان جِن تہٕ فرِشتو وغٲر باقٕے آسَن مخلوٗقاتَن اَندَر, تَتھ اَندَر چھِ یِوان تِمَن خٲطرٕ ہٮ۪کو أسۍ ما استعمال کٔرِتھ. گۄڈنیُک چیٖز وٕچھو أسۍ, اَتھ وَنو أسۍ یہِ ہَسا چھُ ما, اَتھ چھِ أسۍ وَنان اسم الاستفہام. استفہام مطلب چھِ أسۍ یہِ چھِ فہیما منٛز درٛامُت. فہیما یفہم معنی گوٚو یِتھ کٔنۍ أسۍ اَکھ لفظ چھِ کَران استعمال, غفارا معنی گوٚو درگُزر کَرُن. ٹھیٖک چھِ حظ. پَتہٕ چھِ أسۍ برونٛہہ کُنَتھ باقٕے افعال ییٚلہِ تُہۍ اِنشاء اللہ برونٛہہ کُن پٔرِو, أسۍ چھِ اَتہِ پَران استغفارا. یہِ استغفارا معنی گوٚو مغفرتُک مُطالبہٕ کَرُن. ٹھیٖک چھِ حظ, مغفرتُک. یِتھَے کٔنۍ چھِ اَسہِ استفہام یُس زَن چھُ, یہِ چھُ فہیما اَصٕل. اَصٕل چھُ روٗٹ وٲڈ اَتھ فہیما, یعنی اَصٕل ییٚلہِ أسۍ وٕچھو سُہ چھُ فہیما. فہیما یا فہم معنی گوٚو سَمجھنا, یِتھ کٔنۍ غفارا. ٹھیٖک چھِ حظ, غفارا یا فرم معنی گوٚو درگُزر کَرنہٕ, معاف کَرنہٕ. فہیما معنی گوٚو سَمجھنا. ییٚلہِ أسۍ یِہوٚے فہیما اَنو, یِتھ کٔنۍ أسۍ غفارا نِمو استغفا یَتھ استغفارا باب استفال, یِتھَے کٔنۍ ییٚلہِ أسۍ فہیما نِمو استفہام استفالَس پٮ۪ٹھ استفہامیٖز. ٹھیٖک چھِ حظ, اَمیُک معنی گوٚو فہیما معنی گوٚو سَمجھنا, اور استفام مطلب گوٚو سَمجھنے کا مُطالبہ کَرنہٕ. ٹھیٖک چھِ حظ. وۄنۍ ییٚلہِ أسۍ وَنو اسم الاستفہام, اَمیُک مطلب گوٚو یہِ چھُ اَکھ سُہ اسم آسان ییٚمہِ سۭتۍ اَسہِ بیٚیِس چھِ سوال کَران کانٛہہ چیٖز سَمجھنُک. ٹھیٖک چھِ حظ. گوٚو ما ییٚلہِ أسۍ وَنو, ماس وَنو أسۍ یہِ ہَسا چھِ اسم الاستفہام, یعنی ییٚمہِ ما ذٔریعہٕ چھِ أسۍ کٲنٛسہِ بیٚیِس شخصَس سوال کَران کانٛہہ چیٖز سَمجھنہٕ خٲطرٕ. سَمجھ حظ تَران, تَوَے چھِ اَتھ وَنان أسۍ اسم الاستفہام. گوٚو خُلاصہِ کلام سۭتۍ تھاوُن یاد, اسم الاستفہام مطلب گوٚو سُہ اسم ییٚمہِ ذٔریعہٕ أسۍ کٲنٛسہِ آسو سوال پُرسان کانٛہہ چیٖز سَمجھنہٕ خٲطرٕ. گوٚو ما چھِ أسۍ تَتھ خٲطرٕ استعمال کَران. تَمیُک معنی چھِ کیٛاہ, اور یہِ چھِ اسمِ نقیرہ یِوان استعمال کَرنہٕ, اور یہِ چھِ یِوان غیر عاقل خٲطرٕ استعمال کَرنہٕ. وۄنۍ چھِ یِمو اَسہِ دیُتمُت برونٛہہ کُن
ہیٚرِ کِنۍ بیٛاکھ اَکھ جُملہٕ حظ یُس زَن اَسہِ چھُ اَتٮ۪تھ ماس سۭتۍ چھَمو حاضا اوٚنمُت، ٹھیٖک چھِ حظ، یہِ دوٚرا تۄہہِ ییٖژاہَن فِکرِ؟ بۄن کَنۍ ہاو بہٕ جُملہٕ یُس زَن حاضاہَس مُتعلِق تِم ژور چیٖز اَسہِ پَرے سُہ چھا یاد؟ ہا، ییٚلہِ اَسہِ یہِ جُملہٕ وَنہِ اوٚتانۍ اوٚن اَسہِ مُنفرِد یعنی الگ حاضا، یہِ حظ ما، وۄنۍ اوٚن اَسہِ یہِ جُملَس اَندَر اَسہِ اِستعمال، ٹھیٖک چھِ حظ، اَسہِ کیٛاہ ووٚن ماز گۄڈنی ناو، ییٚتٮ۪تھ کیٛاہ ووٚن اَسہِ یہِ چھِ، گوٚو اَمیُک مطلب گوٚو ماز چھِ اِسم، حاضا تہِ کیٛاہ چھِ اِسمِ اِشارہ، ییٚتہِ چھِ اِسم، ییٚتہِ چھِ اِسم، ٹھیٖک چھِ حظ، زٕ اِسم چھِ اَسہِ، ییٚلہِ اَسہِ زٕ اِسم پانہٕ ؤنۍ رَلٲے یہِ بَنیو اَسہِ اَکھ جُملہٕ، سِٹاٹ کَمہِ سۭتۍ گوٚو، ما کیٛاہ چھِ، یہِ چھُنہ اِسم، أسۍ وَنو یہِ ہَسا گوٚو جُملہ اِسمِیا، ٹھیٖک چھِ حظ، ییٚلہِ أسۍ ترجم وٕچھو یَتھ چھِ أسۍ وَنان ترجم یہِ کیٛاہ ہے، ییٚلہِ أسۍ گۄڈٕنٮ۪تھ ترجم وٕچھو الگ، أسۍ وٕچھو ماس کیٛاہ چھِ ترجم کیٛاہ، حاضاس کیٛاہ چھِ ترجم یے، کیٛاہ یے ہے فِلحال، یہِ چھُ کَمپٕلیٖٹ اَسہِ مانا دِوان، ٹھیٖک چھِ حظ، یعنی ییٚلہِ أسۍ کانٛہہ وَنہِ أسۍ چھِ وَنان یے کیٛاہ ہے، یہِ چھُنہ پوٗرٕ مانا اَسہِ سَمٕجھ تَران، یعنی یہِ چھِ أسۍ پِرٛژھان یہِ کیٛاہ چھُ، ییٚلہِ أسۍ وۄنۍ ییٚتٮ۪تھ وٕچھو ما اَمیُک مانا چھِ کیٛاہ، حاضا اَمیُک مانا چھِ یے، ٹھیٖک چھِ حظ، گوٚو جُملہٕ آو اَسہِ یِتھ کٔنۍ، تیٚلہِ یہِ اَسہِ ترجمہٕ یِتھ کٔنۍ کیٛاہ یے ہے، مگر اُردو اعتبار چھا یہِ صحیح، یہِ چھُنہٕ صحیح، وۄنۍ کَرو أسۍ اَتھ سُہ چیٖز ییٚمہِ سۭتۍ اَسہِ حل گژھِ یہِ جُملہٕ گژھِ صحیح، أسۍ ہٮ۪کو نہٕ یِتھَے کٔنۍ لیکھِتھ، أسۍ کَرو بیٛاکھ چیٖز اَتھ ییٚمہِ سۭتۍ اَسہِ جُملہٕ یی برابر یُس زَن اُردوَس اَندَر تہِ یی مانا برابر، سُہ گوٚو یِتھ کٔنۍ یے کیٛاہ ہے، مگر تَتھ خٲطرٕ ہاو بہٕ تۄہہِ اَکھ چیٖز گۄڈٕ، جُملہٕ کُس چھُ یہِ، جُملہ اِسمِیا، ٹھیٖک چھِ حظ، اَسہِ پوٚر راتھ جُملہ اِسمِیا ییٚلہِ اَسہِ آسہِ سۭتۍ آسہِ جُملہ مُفیٖدا تہِ، جُملہ اِسمِیا، جُملہ مُفیٖدا، ٹھیٖک چھِ حظ، اَتھ اَندَر کیٛاہ پوٚر اَسہِ، اَتھ اَندَر چھِ آسان زٕ حِصہٕ، اَکھ گوٚو مُبتدا، بیٛاکھ گوٚو خبر، أسۍ ژھانٛڈو وۄنۍ یَتھ اَندَر مُبتدا کُس چھُ تہٕ خبر کُس چھُ، ٹھیٖک چھِ حظ، گۄڈنی پوٚر اَسہِ راتھ، مےٚ ووٚن تۄہہِ مُبتدا کُس اِسم چھِ أسۍ تھاوان، معرفا، صحیح، یعنی مُبتدا چھِ أسۍ تھاوان، اگر أسۍ جُملَس اَندَر زٕ اِسم ٲسۍ، اَکھ آسہِ معرفا، بیٛاکھ آسہِ نقیٖرا، أسۍ چھِ تھاوان معرفا حظ مُبتدا، نقیٖرا تھاوو خبر، ییٚلہِ أسۍ وۄنۍ وٕچھو مُبتدا ووٚن اَسہِ یہِ ہَسا چھِ أسۍ معرفا تھاوان، خبر چھِ أسۍ تھاوان نقیٖرا، ٹھیٖک چھِ حظ، یہِ چھِ اَسہِ آسان نقیٖرا اِسم، وۄنۍ وٕچھو أسۍ ییٚتٮ۪تھ گۄڈٕ اَتھ منٛز کُس چھُ اَسہِ اِسمِ معرفا، کُس چھُ اَسہِ اِسمِ نقیٖرا، فِلحال چھِنہٕ أسۍ ترجمہٕ ژٔٹِتھ، ٹھیٖک چھِ حظ، ییٚتٮ۪تھ نہٕ سَمٕجھ دَرِ مےٚ ؤنۍزیو، اَسہِ چھِ یہِ جُملہٕ ما حاضا، ٹھیٖک چھِ حظ، ما کُس اِسم چھُ، اِسمِ نقیٖرا، حاضا کُس اِسم پوٚر اَسہِ راتھ، اِسمِ معرفا، ٹھیٖک چھِ حظ، آو اَسہِ اِسمِ معرفا، اِسمِ نقیٖرا، أسۍ کُس اِسم چھِ تھاوان مُبتدا، اِسمِ معرفا، یَتھ منٛز کُس چھُ اِسمِ معرفا، حاضا، أسۍ وَنو یہِ ہسا چھُ مُبتدا، ٹھیٖک چھِ حظ، اِسمِ نقیٖرا کیٛاہ چھِ أسۍ تھاوان، خبر، یَتھ منٛز کُس چھُ اِسمِ نقیٖرا، ما، یہِ گوٚو تیٚلہِ ییٚتٮ۪تھ خبر، اوٚتانۍ کیٛاہ آیہِ اَسہِ ترجم یَتھ، ترجم لیکھ بہٕ ییٚتٮ۪تھ، کیٛاہ یے ہے گوٚو پَتہٕ جُملہٕ چھُ کَمپٕلیٖٹ تَمی موٗجوٗب، یہِ اوس ییٚتہِ اوٚتانۍ لفظی مانہٕ، ٹھیٖک چھِ حظ، وۄنۍ چھُ تُہۍ تھاوُن یاد، ییٚلہِ مُبتدا چھِ آسان، ییٚلہِ اَسہِ جُملہٕ آسہِ مُبتدا خبر، مُبتدُہُک ترجم چھُ آسان اُردوَس اَندَر أسۍ چینٛج کَرو، ٹھیٖک چھا، تَمیُک چھُ آسان اَنُن گۄڈٕ، یَتھ اَندَر کُس چھُ مُبتدا، گوٚو أسۍ اَنو تیٚلہِ حاضُک ترجم، أسۍ لیکھو یے لیٚکھِ تہِ لیکھو أسۍ اَنو حاضُک ترجم، کیٛازِ حاضا چھُ مُبتدا، مُبتدُک ترجم چھِ أسۍ اَنان اُردوَس منٛز گۄڈٕ، أسۍ لیکھو یے پَتہٕ اَنو خبرِ ہُنٛد، خبر گٔے یہِ، یَتھ کیٛاہ چھُ ماس ترجم، یے کیٛاہ ہے، آوا برابر، سَمٕجھ تو حظ یہِ، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اَسہِ اوس جُملہٕ ما حاضا، ٹھیٖک چھِ حظ، ما حاضا، ییٚلہِ أسۍ اَتھ ترجم چھِ کَران یِمَن اِسمَن ہِنٛدِ مانا کہِ اعتبارٕ، ما چھِ اَسہِ یِوان ترجم کیٛاہ، حاضا چھِ اَسہِ یِوان ترجم یے، ٹھیٖک چھِ حظ، چوٗنٛکہِ یہِ چھُ جُملہٕ، أسۍ چھِ پَتہٕ اَتھ مُکمل جُملہٕ چھِ اَتھ خٲطرٕ چھِ أسۍ پَتہٕ اَنان لاسٹ، یُس زَن جُملہٕ مُفیٖدا یُس زَن چھِ آسان مُکمل جُملہٕ یُس پوٗرٕ مانا دی، تَتھ چھِ أسۍ پَتہٕ اَنان کَمپٕلیٖٹ کَرنہٕ خٲطرٕ ہے سۭتۍ یا بَدَل کینٛہہ تہِ حروٗف، ٹھیٖک چھِ حظ، ییٚمہِ سۭتۍ أسۍ تَران چھِ فِکرِ یہِ ہَسا چھِ مُکمل، ییٚتٮ۪تھ ییٚلہِ اَسہِ ترجم یَتھ کوٚر، اَسہِ ووٚن ماز چھِ ترجم کیٛاہ، حاضا چھِ ترجم یے، اَسہِ لوٚگ ییٚتٮ۪تھ ترجم کیٛاہ یے ہے، مگر اُردو زبانہِ کہِ اعتبار چھُنہٕ یہِ صحیح جُملہٕ کِہیٖنۍ، اَتھ خٲطرٕ کیٛاہ بَناوو أسۍ صحیح جُملہٕ، سُہ گژھِ اَسہِ یے کیٛاہ ہے،
مگر یہِ مانا کِتھ کٔنۍ یہِ مانا تہِ ہٮ۪کو أسۍ اَتھ أنِتھ، اَصٕل چھا سُے مانا، مگر یہِ مانا کِتھ کٔنۍ یی تَتھ خٲطرٕ ووٚن مےٚ تۄہہِ گۄڈٕ أسۍ ہَسا کَرو یَتھ ترکیٖب، یعنی أسۍ وٕچھو اَمیُک گرٛامَر، ٹھیٖک چھِ حظ؟ اَسہِ وٕچھ ما یُس زَن چھِ یہِ چھِ اَسہِ اِسمِ یا اَمہِ برونٛہہ ووٚن مےٚ تۄہہِ، چوٗنٛکہِ یہِ چھُ جُملہٕ یہِ چھُ اِسمہٕ سۭتۍ گوٚمُت شروٗع، کیٛازِ ماس ووٚن اَسہِ یہِ ہَسا چھُ اِسمُل اِستِفام، لفظ اِسم آو ییٚتٮ۪تھ، یعنی ماس چھُ اَمیُک مطلب اِسم، ٹھیٖک چھِ حظ؟ اور اَمہِ پَتہٕ چھِ اَسہِ حاضا، یہِ تہِ چھُ اِسم، اور یُس یہِ جُملہٕ چھُ اَسہِ ووٚنو اَتھ کہِ یہِ ہَسا چھُ جُملَے اِسمِیا، کیٛازِ گوٚو ماس سۭتۍ شروٗع، ماس چھُ اِسم، سۭتۍ سۭتۍ ووٚن اَسہِ کہِ یہِ ہَسا چھُ پوٗرٕ مانا دِوان، اِسلیے ووٚن اَسہِ یہِ ہَسا چھُ جُملہٕ مُفیٖدا تہِ، ٹھیٖک چھِ حظ؟ جُملہٕ مُفیٖدا مانے گوٚو یُس زَن پوٗرٕ مانا دِ، وۄنۍ ییٚلہِ اَسہِ جُملہٕ مُفیٖدا آسہِ یا جُملہٕ اِسمِیا پٕلَس آسہِ سُہ جُملہٕ مُفیٖدا، تَتھ اَندَر ٲسۍ تیٚلہِ آسان زٕ چیٖز، اَکھ آسہِ مُبتدا، بیٛاکھ آسہِ خبر، ٹھیٖک چھِ حظ؟ مُبتداہَس مُتعلِق ووٚن اَسہِ راتھ کِس دَرسَس اَندَر کہِ أسۍ چھِ تھاوان مُبتدا تَتھ اِسمَس یُس زَن معرفہ آسہِ فِلحال، ٹھیٖک چھِ حظ؟ فِلحال تھٲیِو تُہۍ یاد کہِ مُبتدا چھِ أسۍ تھاوان تَتھ اِسمَس یُس زَنہٕ معرفہ آسہِ، خبر چھِ آسان سُہ اِسم یُس زَن نقرا آسہِ، اگر اَسہِ دۄن جُملَن ہُنٛد اِسم آسہِ جُملہٕ آسہِ عیٖزَن ہٕنٛز دۄن اِسمَن ہُنٛد آسہِ جُملہٕ بَنومُت، تَتھ اَندَر آسہِ اَکھ معرفہ بیٛاکھ آسہِ نقرا، یُس زَن معرفہ اِسم آسہِ خاص اِسم آسہِ سُہ تھاوو أسۍ مُبتدا، یُس زَن عام آسہِ سُہ تھاوو أسۍ خبر، ییٚلہِ أسۍ وۄنۍ ییٚتٮ۪تھ وٕچھان چھِ أسۍ وٕچھان ما یَتھ ووٚن اَسہِ یہِ ہَسا چھِ اِسمِ نقرا، لیوٗکھ اَسہِ ییٚتٮ۪تھ اِسمِ نقرا، ٹھیٖک چھِ حظ؟ حاضاہَس پوٚر اَسہِ راتھ کِس دَرَس اَندَر یہِ ہَسا چھِ أسۍ معرفہ اِسم استعمال کَران، وۄنۍ ییٚلہِ اَسہِ اَکھ اِسم آو یَتھ اَندَر یَتھ جُملَس اَندَر اَکھ آو اِسمِ نقرا ما، دٔیِم آو اِسمِ معرفہ سُہ گوٚو حاضا، تیٚلہِ وَنو أسۍ ییٚمہِ اعتبار کہِ مُبتدا چھِ أسۍ تھاوان معرفہ، أسۍ وَنو تیٚلہِ حاضا چھِ مُبتدا، ٹھیٖک چھِ حظ؟ حاضا چھُنہ اِسمِ معرفہ، أسۍ وَنو یہِ ہَسا چھُ مُبتدا، اور خبر چھِ آسان نقرا، أسۍ وَنو ما ہَسا چھِ ییٚتٮ۪تھ خبر، وۄنۍ ییٚلہِ أسۍ مُبتدا خبرِ ترجُمہٕ چھِ کَران اُردوَس اَندَر، أسۍ چھُ گۄڈٕ اَنان مُبتدُہُک ترجُمہٕ، سُہ آو حاضُہُک ترجُمہٕ، اَتھ چھِ یِوان ترجُمہٕ یے، پَتہٕ چھِ خبرِ ہُنٛد ترجُمہٕ اَنان، خبرِ چھِ یِوان ییٚتٮ۪تھ ما، سُہ چھُ اَتھ یہِ ترجُمہٕ کیٛاہ، اَسہِ لُکھ دِتھ کیٛاہ، یے کیٛاہ ہے، فِکرِ چھِ أسۍ تَران، گوٚو کَمپٕلیٖٹ یہِ، بیٛاکھ چیٖز اَسہِ ییٚلہِ اَسہِ یہِ سوال یہِ جُملہٕ آمو اوٚنمُت چھِ ما حاضا، چوٗنٛکہِ ما کَتھ خٲطرٕ ووٚن اَسہِ اِستعمال چھِ یِوان کَرنہٕ، نہ نہ یہِ کَتھ خٲطرٕ چھِ أسۍ اَنان، سوال پِرٛژھنہٕ خٲطرٕ، اَمیُک مطلب گوٚو یہِ جُملہٕ چھُ کُس ییٚتٮ۪تھ تیٚلہِ سوالیہ، ٹھیٖک چھِ حظ؟ یہِ چھِ سوالیہ جُملہٕ ییٚتٮ۪تھ، گوٚو ییٚتٮ۪تھ چھِ یِوان سوال کَرنہٕ، ما حاضا یے کیٛاہ ہے، فِکر چھا تَران؟ ییٚلہِ اَسہِ وۄنۍ ما سۭتۍ آسہِ جُملہٕ شروٗع، ٹھیٖک چھِ حظ؟ ما یُس زَن چھُ فِلحال تھٲیِو تُہۍ یَتھ ماس ناو، یہِ ہَسا چھِ اِسمُل اِستِفام، کیٛازِ ما چھُ واریاہَن قٕسمَن ہُنٛد آسان، أسۍ پَرو اِنشاء اللہ برونٛہہ کُن، ییٚلہِ اَسہِ وۄنۍ جُملہٕ آسہِ یِتھ کٔنۍ ما حاضا، اَمیُک مطلب گوٚو یہِ ہَسا چھِ اَسہِ سوال، ٹھیٖک چھِ حظ؟ اَتھ چھِ پَتہٕ جواب دیُن، مگر ما سۭتۍ ہٮ۪کو أسۍ سوال تَتھ چیٖزَس مُتعلِق پِرٛژھِتھ یُس زَن کہِ آسہِ غیر عاقل، ٹھیٖک چھِ حظ؟ یعنی اگر اَسہِ کُنہِ چیٖزَس مُتعلِق سوال آسہِ پِرٛژھُن، مِثال مےٚ چھِ یَتھ چیٖزَس وٕچھُن مُتعلِق پِرٛژھُن سوال، مےٚ چھُ گۄڈٕ سوال کَرَن وٲلِس چھُ پانَے سونٛچُن یہِ چھا عاقل کہِ یہِ چھِ غیر عاقل، اگر یہِ عاقل آسہِ تیٚلہِ چھِ بدل لفظ استعمال کَرُن، چوٗنٛکہِ یہِ چھِ غیر عاقل اِسلیے اَنہٕ بہٕ سوالَس اَندَر ما، مےٚ کوٚر سوال یَتھ، مےٚ دوٚپ ما حاضا، ٹھیٖک چھِ حظ؟ جواب دِنہٕ وول ووٚن مےٚ اَتھ حاضا کلامُن، ٹھیٖک چھِ حظ؟ اوٚتام گوٚو یہِ کَمپٕلیٖٹ، چلو أسۍ پَرو اِنشاء اللہ برونٛہہ کُن حظ، اَمہِ پَتہٕ چھِ ہمو اوٚنمُت دَرَس اَسہِ، یِم چھِ لیکھان أتی ما حاضا، بٕتھِ چھِ ہمو اَکھ چیٖز ہومُت اَتھ مُتعلِق چھِ یِم پِرٛژھان ما حاضا یے کیٛاہ ہے، ترجُمہٕ کَرو أسۍ وۄنۍ یِہوٚے، کیٛازِ اَسہِ توٚر سَمٕجھ ییٚتٮ۪تھ کِتھ کٔنۍ یہِ ترجُمہٕ اَسہِ یے کیٛاہ ہے، ٹھیٖک چھِ حظ؟ اِسلیے کَرو أسۍ ہر کُنہِ جُملَس ییٚتٮ۪تھ اَسہِ یِتھَے کٔنۍ جُملہٕ یی ما حاضا، أسۍ کَرو ترجُمہٕ یے کیٛاہ ہے، اگر تُہۍ وۄنۍ کانٛہہ وَنہِ کہِ تۄہہِ کِتھ کٔنۍ کوٚروُ اَتھ یہِ ترجُمہٕ، أسۍ دَپوس یہِ حظ چھِ ییٚتٮ۪تھ حاضا مُبتدا، ما چھِ ییٚتٮ۪تھ خبر، ییٚلہِ أسۍ اُردوَس اَندَر مُبتدا خبرِ ترجُمہٕ چھِ کَران تَتٮ۪تھ چھِ أسۍ آسان گۄڈٕ مُبتدُہُک ترجُمہٕ اَنُن، اِسلیے اوٚن أسۍ تَوَے ییٚتٮ۪تھ یے، پَتہٕ اوٚن کیٛاہ تہٕ اَمہِ پَتہٕ جُملہٕ کَمپٕلیٖٹ، تَوَے آو ہے اَتٮ۪تھ، گوٚو اَسہِ چھِ ییٚتٮ۪تھ یِمو دَرَس دیُتمُت ما حاضا یے کیٛاہ ہے، حاضا بیتُن یے گَرٕ ہے، ما حاضا یے کیٛاہ ہے، حاضا بیتُن یے گَرٕ ہے، یُس یہِ حاضا بیتُن چھِ یہِ پوٚر اَسہِ راتھ تہِ، اَتھ مُتعلِق پوٚر اَسہِ راتھ، ییٚلہِ أسۍ اَتھ ترکیٖب کَرو أسۍ چھِ لیکھان یِتھ کٔنۍ حاضا، یا أسۍ تھاوو ییٚتہِ پٮ۪ٹھ ما حاضا، حاضا بیتُن، ٹھیٖک چھِ حظ؟ یہِ چھِ اَسہِ جُملہ آمُت، ما حاضا حاضا بیتُن، ییٚلہِ اَسہِ وۄنۍ ترجُمہٕ آسہِ ییٚتہِ کَرُن، ترجُمہٕ کَرنہٕ برونٛہہ وٕچھو أسۍ اَتھ اَندَر کیٛاہ چھُ گرٛامَر،
چوٗنٛکہِ یہِ تہِ چھُ جُملے اسمیا، یہِ تہِ چھُ جُملے اسمیا، بیٚیہِ چھِ کَمپٕلیٖٹ یِم دۄنوَے، اَتھ اَندَر آسہِ اَمیُک مطلب مُبتدا خبر. وۄنۍ ییٚلہِ أسۍ گۄڈٕ وٕچھو ما چھِ اسمِ نقرا، ٹھیٖک چھا، یہِ اسمِ نقرا اسمِ معرفا ییٚلہِ تُہۍ یاد تھٲیِو اَمہِ سۭتۍ گژھِ تۄہہِ اِنشاء اللہ آسٲنی یہِ وٕچھنَس کہِ مُبتدا کُس چھُ خبر کُس چھُ. ییٚلہِ اَسہِ ما ووٚن ما چھِ اسمِ نقرا ہاضا چھِ اسمِ معرفا، وۄنۍ گژھِ اَتھ آسان أسۍ کُس تھاوو مُبتدا ہاضا، کیٛازِ یہِ چھِ معرفا، أسۍ دَپو یہِ ہسا چھُ مُبتدا، یَتھ ووٚن أسۍ یہِ ہسا چھُ خبر کیٛازِ یہِ چھُ نقرا. اَمہِ پَتہٕ چھِ أسۍ ییٚتٮ۪تھ ہاضا کُس اسم چھِ اسمِ معرفا، بایتُن یَتھ چھِ تنویٖن، یہِ ووٚن اَسہِ راتھ کِس درسَس اَندَر، یَتھ تہِ اسمَس لاسٹَس تنویٖن آسہِ سُہ چھُ آسان کیٛاہ اسمِ نقرا. فِلحال تھٲیزیو تُہۍ یاد، یَتھ تہِ اسمَس لاسٹَس منٛز آسہِ آسان تنویٖن چاہے زٕ زَبر زٕ زیر یا زٕ پیش، سُہ چھُ آسان نقرا. گوٚو أسۍ وَنو یہِ ہسا چھِ اسمِ نقرا. وۄنۍ ییٚلہِ أسۍ اَتھ وٕچھو مُبتدا خبر، چوٗنٛکہِ یہِ چھُ جُملہٕ اسمہٕ سۭتۍ گوٚو شروٗع، کَمپٕلیٖٹ چھِ، اَتھ منٛز آسہِ مُبتدا خبر. مُبتدا چھِ أسۍ تھاوان کُس معرفا اسم، یَتھ منٛز کُس بَنہِ تیٚلہِ مُبتدا ہاضا، یہِ بَنیو ییٚتٮ۪تھ مُبتدا، یہِ کیٛاہ بَنہِ تیٚلہِ خبر. وۄنۍ چوٗنٛکہِ آو اَسہِ مُبتدا خبر، یَتھ منٛز تہِ آو مُبتدا خبر، ٹھیٖک چھِ حظ. وۄنۍ کَرو أسۍ ترجمہٕ، یَتھ کیٛاہ گژھِ وۄنۍ ترجمہٕ ییٚتٮ۪تھ، گۄڈٕ اوٚن اَسہِ مُبتدُک ترجمہٕ، ہاضاہَس کیٛاہ چھِ ترجمہٕ، گوٚو یے، اَمہِ پَتہٕ یہِ اَسہِ ییٚمیُک کیٛاہ ہے، یَتھ منٛز کُس چھُ مُبتدا ہاضا، ہاضاہَس کیٛاہ چھِ ترجمہٕ، أسۍ لیٚکھو تیٚلہِ یے، بایتُن کیٛاہ گوٚو گَر ہے، چھا آسان فِکرِ تُر حظ. ہاں اَمہِ پَتہٕ چھُمو بیٛاکھ اَسہِ اوٚنمُت، یِم چھِ لیکھان اَتٮ۪تھ اَ ہاضا بایتُن، اَ ہاضا بایتُن، بیٛاکھ حرف اوٚنمو، ما تُرا سَمٕجھ، بیٛاکھ اوٚنمو تھاوو أسۍ ییٚتٮ۪تھ ما، بیٛاکھ چھُ اَسہِ حرف سُہ گوٚو اَ، ٹھیٖک چھِ حظ. یِتھ کٔنۍ أسۍ ہاضاہَس مُتعلِق ژور چیٖز تھٲے یاد، ماس مُتعلِق ژور چیٖز تھٲے أسۍ یاد، یِتھَے کٔنۍ تھاوو أسۍ اَ، اَتھ مُتعلِق تھاوو ژور چیٖز یاد. گۄڈنیُک، اَتھ کیٛاہ چھُ ناو، اَتھ چھُ ناو حرفُل اِستِفام، چوٗنٛکہِ اِستِفام آو اَسہِ اوٚتانی، اَمیُک مطلب گوٚو اَمہِ سۭتۍ چھِ أسۍ سوال کَران، حرفُل اِستِفام. دٔیِم چیٖز، پَتہٕ ٲسۍ أسۍ وٕچھان مانا، یَتھ چھُ مانا کیٛاہ، ٹھیٖک چھِ حظ. اَمہِ پَتہٕ ٲسۍ وٕچھان یہِ چھا خاص کہِ عام، چوٗنٛکہِ یَتھ ووٚن اَسہِ حرفُل اِستِفام، تُہۍ چاہے اِسمو اِستِفام ٲسۍتَن یا حرفُل اِستِفام ٲسۍتَن، یِم چھِ آسان سٲری نقرا، اِسلیے لیکھو أسۍ ییٚتٮ۪تھ نقرا، اِسمِ نقرا، ٹھیٖک چھِ حظ. اَمہِ پَتہٕ چھِ أسۍ وٕچھان یہِ کَتھ خٲطرٕ چھِ أسۍ استعمال کَران، آ یُس زَن چھِ یہِ چھُ یِوان استعمال کَرنہٕ چوٗنٛکہِ سوال خٲطرٕ، سُہ چاہے سوال ٲسۍتَن اَسہِ پِرٛژھُن عاقِلَس مُتعلِق یا سُہ ٲسۍتَن اَسہِ پِرٛژھُن غیر عاقِلَس مُتعلِق، دۄنوٕنی خٲطرٕ ہٮ۪کو أسۍ استعمال کٔرِتھ، عاقِل یا غیر عاقِل. یعنی ییٚلہِ اَسہِ سوال آسہِ کَرُن آ سۭتۍ، چوٗنٛکہِ اِستِفام چھِ یہِ حرفِ اِستِفام، ییٚلہِ اَسہِ ییٚمہِ سۭتۍ سوال آسہِ کَرُن آ سۭتۍ حرفِ اِستِفام سۭتۍ، اَتھ مُتعلِق ہٮ۪کو أسۍ سوال کٔرِتھ، سُہ چاہے سُہ چیٖز عاقِل ٲسۍتَن یا غیر عاقِل. یعنی عاقِل مُراد سُہ چاہے اِنسان ٲسۍتَن، سُہ چاہے جِن ٲسۍتَن یا فرِشتہٕ، مخلوٗقَس اَندَر چھِنہ یِمَے ترٛےٚ چیٖز یِوان، اَکھ یُس زَن عقل وٲلۍ. یِتھَے کٔنۍ غیر عاقلَس اَندَر یِن یِمو ترٛیو چیٖزو وَغٲر یُس آسہِ سُہ گوٚو غیر عاقِل، ٹھیٖک چھِ حظ. چاہے اَسہِ یِمَن مُتعلِق آسہِ پِرٛژھُن عاقِلَن مُتعلِق یا غیر عاقلَس مُتعلِق آسہِ پِرٛژھُن، تَتھ اَندَر ہٮ۪کو أسۍ کٔرِتھ استعمال آ، ٹھیٖک چھِ حظ. سَمٕجھ دوٚرا یہِ مِثال چھَمو أسۍ دِژمٕژ، احاضا بایتُن، احاضا بایتُن، بہٕ تہِ چھُکھ دیُتمُت نعم، حاضا بایتُن، ٹھیٖک چھِ حظ، احاضا بایتُن، نعم حاضا بایتُن. سُہ چاہے مُذکر ٲسۍتَن یا مونَس ٲسۍتَن، احاضا بِنتُن تہِ ہٮ۪کو یا احاضا ساعتُن، یِتھَے کٔنۍ وٕچھو ییٚتٮ۪تھ چھَمو دیُتمُت اَسہِ اَ ہاضا بایتُن، نعم ہاضا بایتُن. گۄڈٕ وٕچھو أسۍ ییٚتٮ۪تھ یہِ آ، ییٚلہِ یِمو جُملہٕ چھِ استعمال کوٚرمُت، سوال کَتھ مُتعلِق چھِ یِم پِرٛژھان، یَتھ کُن اِشارٕ،
یہِ چھا عاقل کہِ غیر عاقل؟ غیر عاقل، ٹھیٖک چھِ حظ. برونٛہہ کُن وٕچھو تُہۍ، یِمو چھُ اَسہِ بیاکھ سوال دیُتمُت ییٚتٮ۪تھ چھِ یِمو مگر ژھٔری اَسہِ دِتمٕتۍ عاقل یِم زَن غیر عاقلی ہیٚتھ. برونٛہہ کُن آسہِ اِنشاء اللہ اَتھ منٛز یُس زَن حظ غیر عاقل تہِ آمُت اِستعمال کَرنہٕ. مِثال اگر تُہۍ صف نمبر 9 وٕچھو، اَتھ اَندَر چھُ یِمو دیُتمُت اَ ہازا وَلَدُن، وَلَدُن مانے گوٚو لٔڑکا. ییٚتٮ۪تھ سوال یِوان یَتھ مُتعلِق پِرٛژھنہٕ اَہازا وَلَدُن، کیٛاہ یہِ لٔڑکا ہے؟ اَتٮ۪تھ چھِ یہِ آمُت عاقل، گوٚو اَتھ اَندَر تہِ آو نہٕ أمۍ آ اِستعمال. فِکرِ چھَس دَپان فِلحال وٕچھو أسۍ گۄڈٕ ییٚتٮ۪تھ، یُس زَن یہِ اَہازا بَیتُن چھُ آمُت دیُتمُت. اَہازا بَیتُن، أسۍ کیٛاہ ٲسۍ گۄڈنیُک چیٖز اَتھ اَندَر وٕچھان؟ مانا، ٹھیٖک چھِ حظ. مانا ییٚلہِ أسۍ وٕچھو، اَمیُک مانا گوٚو اَہازا بَیتُن، کیٛاہ یہِ گَرٕ ہے؟ کیٛاہ یہِ گَرٕ ہے؟ اَتھ چھِ أسۍ مانا کیٛاہ یہِ گَرٕ ہے. یَتھ اَندَر اَگرَے أسۍ یہِ ترکیٖبَتھ وٕچھو، اعراب اگر أسۍ یَتھ ترٛاوو، مطلب گرٛامَر وٕچھو یَتھ اَندَر، چوٗنٛکہِ چھِ جُملہ اِسمیا چھِ ییٚتہِ حظ، ٹھیٖک چھِ حظ. یَتھ اَندَر چھِ اَسہِ اَکھ اِسم ہازا، بیٛاکھ چھُ بَیتُن. یہِ ترٛٲیتو یَتھ وَنو أسۍ یہِ ہَسا چھِ حرف الاستفام، یی نہٕ ترکیٖب اَندَر کِہیٖنۍ، یہِ چھِ یَلَے ترٛاوُن. ہازا چھِ اَسہِ اِسمِ معرفہ، بَیتُن چھِ اِسمِ نقیٖرہ، گوٚو تیٚلہِ تھاوو أسۍ یہِ ہازا مُبتدا اور یہِ تھاوو اِسمِ نقیٖرہ خبر، بَیتُن تھاوو خبر، ٹھیٖک چھِ حظ. تَوَے وٕچھو أسۍ ترجم، چوٗنٛکہِ ییٚتٮ۪تھ چھِ گۄڈنی اِستِفام سوالیہ، اَمیُک ترجم یی گۄڈٕ کیٛاہ، پَتہٕ گوٚو مُبتدا یے گَرٕ ہے، کیٛاہ یے گَرٕ ہے. جواب چھُ ہَمو دیُتمُت اَتھ نعم ہازا بَیتُن، نعم ہازا بَیتُن، نعم ہازا بَیتُن. یُس زَن یہِ ییٚلہِ اَسہِ سوال آسہِ آسان آ سۭتۍ حرف اِستِفام، جوابَس اَندَر چھِ یِوان تیٚلہِ اَتھ، ییٚلہِ اَسہِ آ حرف اِستِفام سۭتۍ آسہِ سوال، اَتھ جوابَس اَندَر تیٚلہِ یِوان زٕ چیٖز، یعنی اِقرار اَگرَے آسہِ تیٚلہِ چھِ یِوان نعم، نعم مانے گوٚو ہاں. اگر وۄنۍ اِنکار آسہِ یہِ گوٚو اِقرار، اگر وۄنۍ اِنکار آسہِ تیٚلہِ چھِ یِوان لا، ٹھیٖک چھِ حظ. چوٗنٛکہِ یِمو چھِ ییٚتٮ۪تھ اِقرار اوٚنمُت، یَتھ وَنو أسۍ تیٚلہِ یہِ ہَسا چھِ اِقرار یعنی حرفِ اِثبات. اَمہِ پَتہٕ وَنو أسۍ ہازا چھِ ییٚتٮ۪تھ چوٗنٛکہِ معرفہ، بَیتُن چھِ ییٚتٮ۪تھ نقیٖرہ، یَتھ وَنو أسۍ یہِ ہَسا چھُ مُبتدا، یہِ ہَسا چھُ خبر. ییٚمیُک ترجم گژھِ تیٚلہِ اَسہِ ییٚتٮ۪تھ ہاں، گۄڈٕ گوٚو ییٚمیُک ترجم، اَمہِ پَتہٕ گوٚو مُبتداہُک ترجم یے گَر ہے، ٹھیٖک چھِ حظ. وۄنۍ آیہِ اَسہِ فِلحال ییٚتٮ۪تھ زٕ اِسم، اَکھ آو یہِ زٕ چیٖز، اَکھ آو ما، ییٚتہِ چھِ اِستِفام، آ ییٚتہِ چھِ اِستِفام. ییٚتہِ چھِ أسۍ سوال خٲطرٕ اِستعمال کَران، ییٚتہِ چھِ أسۍ سوال خٲطرٕ اِستعمال کَران، مگر وۄنۍ کَر کَرو أسۍ سوال ما سۭتۍ اور کَر کَرو أسۍ یہِ آ سۭتۍ سوال. حروف اِثبات نفی، نا لا سۭتۍ گوٚو نفی، نہیں حرف نفی، یہِ طرف فِکرِ یوٚتام. اَمہِ پَتہٕ ووٚن مےٚ تۄہہِ ییٚتٮ۪تھ چھِ اَسہِ ما، یہِ کَتھ خٲطرٕ چھِ أسۍ یِوان اِستعمال کَرنہٕ؟ سوالیہ، ٹھیٖک چھِ حظ. یِتھَے کٔنۍ چھِ آ تہِ یِوان سوالیہ، یَتھ مُتعلِق تورا تۄہہِ یہِ فِکرِ سورُے آ. وۄنۍ چھِ اَسہِ مَسلہٕ ییٚتٮ۪تھ کہِ ییٚلہِ اَسہِ ما تہِ چھِ یِوان اِستِفام، آ تہِ چھِ یِوان اِستِفام، وۄنۍ کَر کَرو أسۍ یہِ آ سۭتۍ سوال، کیٛازِ ما تہِ چھِ یِوان غیر عاقل، آ تہِ چھِ یِوان اَکھ حِصہٕ غیر عاقلَس، یہِ چھُ یِوان عاقل تہِ تہٕ غیر عاقل. أسۍ کَر کَرو وۄنۍ ما سۭتۍ سوال اور کَر کَرو وۄنۍ أسۍ یہِ آ سۭتۍ سوال، یہِ چھِ اَسہِ گۄڈٕ سَمجھُن. اگر تُہۍ جُملہٕ وٕچھِو، جُملہٕ چھُ یِمو دیُتمُت گۄڈنی ما ہازا، پَتہٕ چھُکھ لیوٗکھمُت ہازا بَیتُن، بیٛاکھ سوال چھُکھ کوٚرمُت اَہازا بَیتُن، یورٕ چھُکھ لیوٗکھمُت نعم، نعم ہازا بَیتُن. یَتھ سوالَس تہِ، یَتھ سوالَس تہِ فرق تۄہہِ باسان کیٚنٛہہ؟ کیٛاہ چھَس فرق؟ یُس زَن یہِ سوال چھُ، یَتھ سوالَس اَندَر چھِ أسۍ وٕچھان کہِ یَتھ چیٖزَس مُتعلِق یہِ پِرٛژھان چھِ، تَتھ مُتعلِق چھِنہٕ أمِس علمِیت، ٹھیٖک چھِ حظ. اَتھ مُتعلِق چھِنہٕ أمِس علمِیت، یہِ چھِ أسۍ وَنان ما ہازا، یہِ چھُ کانٛہہ چیٖز وٕچھان، پَتہٕ وَنان یہِ کیٛاہ،
اَتھ مُتعلِق چھِنہٕ أمِس علمِیت یہِ کیٛاہ چھُ. مگر ییٚلہِ أسۍ ییٚتٮ۪تھ چھِ وٕچھان, یہِ چھُ وٕچھان چیٖز کانٛہہ چھِ, یہِ چھُ وَنان احاظا بیتُن, یہِ چھُ وَنان یہِ چھا کانٛہہ چیٖز ییٚتٮ۪تھ. احاظا بیتُن چھا مکان, اَمیُک مطلب گوٚو أمِس چھُ ڈاوُٹ شک. گوٚو أسۍ وَنو سوال ہٮ۪کو أسۍ اَسہِ تَمہِ وِز کٔرِتھ ییٚلہِ اَسہِ کُنہِ چیٖزَس مُتعلِق شک آسہِ. مِثال ییٚتٮ۪تھ چھِ بہٕ وَنہٕ یہِ چھا قلم کہِ یہِ چھُ پٮ۪نسَل, چھُ ٹھیٖک. بہٕ وَنہٕ یہِ چھا کِتاب کہِ یہِ چھُ کاپی. ییٚلہِ مےٚ اَمہِ اَنداز آسہِ سوال کَرُن تیٚلہِ چھُ مےٚ پِرٛژھُن کَمہِ سۭتۍ, اَتھ سۭتۍ. اگر مےٚ کانٛہہ چیٖز آسہِ اَتھ مُتعلِق چھُنہٕ مےٚ علمِیت, یعنی شک چھُنہٕ کِہیٖنۍ, اَتھ مُتعلِق چھُنہٕ مےٚ کٕہٕنۍ جانکٲری, مگر اَتھ مُتعلِق چھِ مےٚ جانکٲری حٲصِل کَرٕنۍ, تیٚلہِ چھُ مےٚ سوال کَرُن کَمہِ سۭتۍ, ماس سۭتۍ. گوٚو واضح یہِ. گوٚو ماس سۭتۍ کَرو أسۍ تَمہِ وِزِ سوال ییٚمہِ وِزِ اَسہِ کُنہِ چیٖزَس مُتعلِق کانٛہہ علمِیت آسہِ نہٕ کِہیٖنۍ. ییٚمہِ مُتعلِق ییٚلہِ اَسہِ چیٖزَس مُتعلِق کانٛہہ علمِیت آسہِ مگر اَتہِ آسہِ شک, چھا ٹھیٖک, یہِ چھا یہِ چیٖز کہِ یہِ چیٖز, یہِ چھا قلم کہِ یہِ چھُ کاپی, ٹھیٖک چھِ حظ. تَمہِ وِزِ چھِ اَسہِ کَرُن سوال اَتھ سۭتۍ, فِکرِ دوٗر حظ. تہٕ یہِ اوس اَسہِ أزیُک دَرس. تہٕ باقٕے یُس زَن اِنشاء اللہ آسہِ سُہ پَرو اِنشاء اللہ برونٛہہ کُن حظ. یُس زَن یہِ چیٖز اَتھ چھِ یہِ دَرس یِمو دیُتمُت, یِم زَن الفاظ یِم چھِ اِنشاء اللہ پَتھ کُن آمٕتۍ اَسہِ, یِمَن ہُنٛد کٔرۍزیو تُہۍ مانا یاد. اَتھ منٛز صرف قمیٖض سُنٛد, قمیٖض سُنٛد معنی گوٚو قمیٖض, بیٚیہِ چھِ کُرسی, کُرسی آو نہٕ شاید پَتھ کُن کینٛہہ, آ سٲری کُرسی تہِ آو اَسہِ, مِفتاحُن تہِ آو اَسہِ, چابی, باقٕے اِنشاء اللہ یہِ آسہِ صُبحَس. سُبحانک اللہُمَ وَبِحَمدِکَ اَشْہَدُ اَن لا اِلٰہَ اِلّٰ اَنتَ وَأَتُوبُ اِلَیْک. اَسَلامُ عَلَیْکُم وَرَحمَتُہ اللہ.